رفع له كل يوم عمل شهيدا۔ بیٚیہِ یی أمِس، أمۍ سٕنٛدِ عمل یی تَتھ نامَے اعمالَس منٛز لیکھنہٕ، تَتھ دفترَس منٛز، یَتھ منٛز شہدائے بدرن ہٕنٛز چھِ۔ یہِ کَمَن؟ یُس پَرِ 30 رکٲژ نٮ۪ماز ماہِ رجبس منٛز۔ کلم اللہ موسیٰ تکلیما۔ اللہ تعالیٰ ہن کوٚر کلام براہ راست حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ ییٚمہِ موٗجوٗب کہِ کلامن منٛز اوس اکثر بیشتر صرف صفات نبی صلی اللہ۔ اوصاف محمد صلی اللہ۔ صلی اللہ علیہ وسلم۔ یِہوٚے کلام کوٚر اللہ تعالیٰ ہن شروٗعات پیغمبر حضرت موسیٰ علیہ السلامس سۭتۍ ییٚتھۍ رٮ۪تس منٛز۔ کتھ رٮ۪تس؟ ماہِ رجب۔ ماہِ رجب چھُ، ژور رٮ۪تھ چھِ یِم اہم تریٖن۔ ماہِ رجب، امہِ پتہٕ ذی قعدہ، ذی الحج تہٕ محرم۔ زِ قرآن مجیدن کٔرۍ یِم ژور الگ الگ بیان، والأربعة الحرم، ژور رٮ۪تھ حض چھِ عزت دار، حرمت وٲلۍ یا رسول اللہ۔ ماہِ رمضانُک فضیلت گٔے الگ۔ اکھ چھُ گۄڈٕنیُکُے چھُ شروٗعات ماہِ رجب۔ یہِ کیٛازِ چھُ فضیلت وول، یہِ بوٗزِو۔ قرار کوٚرمُت، تولُد سپُدمُت محمد رسول اللہ صلی اللہ علیہ وسلمن شروٗعات ماہِ رجبس منٛز۔ سٮ۪ٹھاہ فضیلت، از گژھِ کرُن استغفار۔ وَلَقَدْ مَنَنَّا مُوسَىٰ وَهَارُونَ۔ اَسہِ کوٚر احسان۔ اَسہِ کوٚر احسان۔ حضرت موسیٰ۔ حضرت موسیٰ۔ بیٚیہِ حضرت ہارون۔ بیٚیہِ حضرت ہارون۔ وَنَجَّيْنَاهُمَا مِنَ الْكَرْبِ الْعَظِيمِ۔ اَسہِ بچٲوۍ تِم دۄشوَے بٲے بارٕنۍ، اکھ موسیٰ، بیٚیہِ ہارون، بجہِ پریشٲنی تل۔ پروردگارا، اَسہِ تہِ کر پریشٲنی۔ کوٚر کلام براہ راست خداین ماہِ رجبس منٛز حضرت موسیٰ سۭتۍ۔ یہِ کیٛاہ انعام دیُتنس؟ یہِ دیُتنس انعام کہِ عالمِ ناسوتس منٛز گٔے شروٗعات رسول خدا صلی اللہ علیہ وسلم۔ اتی فرمونس، یا موسیٰ، وقال لبیک یا ربنا۔ اے موسیٰ، اور فرمو أمۍ، لبیک یا ربنا۔ اے میانہِ رب، بہٕ چھُس حٲضِر۔ یہِ کٔمۍ صاحبن فرمو؟ حضرت موسیٰ۔ موسیٰ صٲبن علیہ السلامن۔ خداین فرموس، اترید ان اکون اقرب الیک من کلامک و لسانک۔ اے موسیٰ، ون سا، بہٕ چھُسے ژےٚ نزدیٖک، ژےٚ چھُے یہِ خۄش کران، ژےٚ چھُ یہِ خۄش کران، ژٕ گژھکھٕ خۄش اگر بہٕ ژےٚ گژھے چانہِ زبانہِ مُبارکہٕ کھۄتہٕ نزدیٖک، چانہِ کلامہٕ کھۄتہٕ ژےٚ نزدیٖک۔ تمام مُشکِل چھُ حدیث مُبارک سمجھُن۔ اے موسیٰ، ژٕ گژھکھٕ خۄش، بہٕ گژھے ژےٚ یوٗت نزدیٖک، یوٗت چٲنۍ کلام چھُ، بیٚیہِ یوٗت چٲنۍ زبان چھےٚ، اَمہِ کھۄتہٕ نزدیٖک گژھے ژےٚ بہٕ۔ حضرت موسیٰ گوٚو خۄش، دوٚپُن، پروردگار۔ بیٚیہِ خداین فرمووُس، وَمِن رُوحِکَ إِلَىٰ بَدَنِکَ یا موسیٰ۔ اے موسیٰ، ژٕ گژھکھٕ خۄش، بہٕ گژھے ژےٚ یوٗت نزدیٖک، چانہِ بدنہٕ کھۄتہٕ گژھے بہٕ نزدیٖک ژےٚ۔ یُس ژےٚ نزدیٖک پنُن بدن چھُے، امہِ کھۄتہٕ گژھے ژےٚ بہٕ نزدیٖک۔ بیٚیہِ روح یوٗتاہ، یوٗت ژےٚ نزدیٖک پانس چھُے روح پنُن، امہِ کھۄتہٕ نزدیٖک گژھے بہٕ ژےٚ، گژھکھٕ خۄش۔ وَمِن نُورِ بَصَرِکَ إِلَىٰ عَیْنِکَ۔ اے موسیٰ، گژھکھٕ خۄش، بہٕ گژھے چانٮ۪ن أچھن کھۄتہٕ ژےٚ نزدیٖک، بہٕ گژھے چانٮ۪ن چشمانہِ مُبارکہٕ کہِ گاشہِ کھۄتہٕ ژےٚ نزدیٖک۔ وَمِن سَمْعِکَ إِلَىٰ أُذُنِکَ یا موسیٰ۔ اے موسیٰ، ژٕ گژھکھٕ خۄش، بہٕ گژھے ژےٚ نزدیٖک، چانیو کنو نزدیٖک، چانہِ کنن منٛز یۄس آواز چھِ اژان، تمہِ کھۄتہٕ نزدیٖک گژھے بہٕ ژےٚ۔ یِم چیٖزو سۭتۍ نزدیٖک یِم ژےٚ چھی، امہِ کھۄتہٕ گژھے ژےٚ بہٕ نزدیٖک۔ حضرت موسیٰ ہن کوٚر عرض، لبیک یا ربنا، اے میانہِ رب، اے میانہِ رب۔ بہٕ چھُس خۄش گژھان میانہِ روح، یُس مےٚ روح چھُ نزدیٖک، تمہِ کھۄتہٕ گژھکھ ژٕ مےٚ نزدیٖک۔ یہِ مےٚ أچھن ہُنٛد گاش چھُ، تمہِ کھۄتہٕ نزدیٖک گژھکھ ژٕ مےٚ۔ خۄدایَن فرمووُس، بہٕ گژھے تیٚلہِ ژےٚ یِمو چیٖزو نِش، یہِ میلنَے ژےٚ یِم چیٖز، بہٕ گژھے نزدیٖک، اَتھ چھُے مگر شرط۔ کس فرمو خداین؟ حضرت موسیٰ علیہ السلام۔ یہِ کتھ رٮ۪تس منٛز؟ ماہِ رجب۔ فرمونس، فأکثر الصلاۃ یا موسیٰ علی محمد النبی الامی۔ اے موسیٰ، اے موسیٰ۔ چھُے بے شمار درود پرُن نبی آخر زمان۔ سبحان اللہ، سبحان اللہ۔ یوٗت گژھے بہٕ نزدیٖک۔ اتٮ۪ن توٚگ عالمو کھیوٚو ترٛاس، دوٚپُکھ، نٮ۪مازو سۭتۍ گژھِ نہٕ نزدیٖکی کینٛہہ، یہِ چھُ پانے۔ یہِ گژھِ نہٕ روزو سۭتۍ نزدیٖک، گژھِ بنی برکتا، رحمتا، عنایتا، آبٲدیا بنی، مگر نزدیٖک خداوندی گوٚو الگ، قربت خدا گوٚو الگ۔ یہِ کمہِ سۭتۍ چھُ؟ کُنُے مجمع کوٚر خدایَن تیار، امیُک مرکز چھُ یہِ درود شریف۔ اکثر یا موسیٰ علی نبی آخر الزمان محمد رسول اللہ۔ تیٚلہِ پَر کثرت سان درود شریف بر ذات محمد رسول اللہ۔ موسیٰ علیہ الصلوۃ والسلام لٔگۍ درود شریف پرنہِ۔ کیٛاہ لٔگۍ؟ درود شریف پرنہِ۔ تٔمۍ پٔرۍ مختلف، تِم پرو ماہِ شعبانس منٛز انشاءاللہ۔ تِم درود شریف کم پٔرۍ؟ توٚتام اوس نہٕ درود ابراہیمُک وجوٗدا کینٛہہ۔ صلی اللہ علی محمد وعلی آل محمد۔ علی شرفا واللہ عفا۔ عزت میلی، مغفرت میلی، آبادی میلی، ییٖژ میلی نہٕ کُنہِ عبادت سۭتۍ، ییٖژ ژےٚ میلی درود سلام پرنہٕ سۭتۍ بر ذات محمد رسول اللہ۔ امام بوصیری فرماوان، نالا شرفا واللہ عفا عما سلفا من امته فمحمدنا هو سيدنا، فمحمدنا هو سيدنا العز لنا بإجابته، العز لنا بإجابته۔ صلی اللہ علیہ وسلم فرمو ماہِ رجب کِس سلسلس اندر ییٖژ فضیلت، ما من مؤمن ولا مؤمنة يصلي في هذا الشهر 30 ركعات۔ فرماوان حضرت رسول رحمت، اتھ منٛز چھِ اتھ رٮ۪تس منٛز کُنہِ تہِ دۄہ پرنہِ، مسلمان مرد آسہِ، مسلمان مستورات آسہِ، سُہ پرِ نمازس 30 رکعت نفل۔ ؤنِو۔ 30 رکعت۔ لگاتار چھِ پرنہِ اتھ رٮ۪تس منٛز، متھ ماہِ رجبس منٛز۔ فضیلت چھِ یہِ کہِ 30 رکعت چھِ پرٕنۍ بطورِ نفل۔ کٔژ رکعت؟ 30۔ 30 رکعتن منٛز۔ فرماوان حضرت رسول رحمت، ما من مؤمن ولا مؤمنة يصلي في هذا الشهر رجب 30 ركعة۔ 30 رکعت پرِ مومن، مومن مرد یا مومن مستورات، یِم پرن 30 رکعت نماز۔ گۄڈنِچ رکعت پرِ سورہ فاتحہ حسبِ عادت۔ گۄڈٕ پرِ ثنا، تمہِ پتہٕ پرِ، تُہۍ تہِ ؤنِو۔ سورہ فاتحہ۔ گۄڈنِچ رکعت پرِ سورہ فاتحہ، امہِ پتہٕ سۭتۍ پرِ سورہ قل یا ایھا الکافرون ترٛیٚیہِ لٹہِ۔ لگاتار پرِ أکسٕے رکعت ترٛیٚیہِ لٹہِ سورہ کافرون۔ سۭتی پرٮ۪س، رکوعس وسہِ نہٕ وُنہِ کینٛہہ۔ امہِ پتہٕ پرِ سورہ اخلاص، قل هو اللہ احد ترٛیٚیہِ لٹہِ۔ چھا ٹھیٖک؟ امہِ پتہٕ وسہِ رکوعس۔ یِتھے کٔنۍ دوٚیمہِ رکعت تہِ یِتھے پٲٹھۍ۔ سورہ فاتحہ پتہٕ سورہ کافرون ترٛیٚیہِ لٹہِ، سورہ اخلاص ترٛیٚیہِ لٹہِ۔ یِتھے کٔنۍ ترٛیٚیِمہِ پھِرِ سلام، دۄیہِ دۄیہِ رکعت۔ یہِ نا، یِم یِن 15 سلام۔ کٔژ سلام؟ فرماوان حضرت نبی برحق۔ صلی اللہ علیہ وسلم۔ یہِ کتھ رٮ۪تس چھُ خصوٗصیت؟ ماہِ رجبس۔ چھِ ییٚتھۍ ماہِ رجبس۔ فرمووُکھ، الا محا اللہ عنہ ذنوبہ۔ اللہ تعالیٰ کرِ أمِس سارنٕے گۄناہہِ صغیٖرن مغفرت۔ یِم أمِس اوٚتان آسن گۄناہ گٔمٕتۍ، تِمن کرٮ۪س مغفرت۔ وَأَعْطَاهُ مِنَ الْأَجْرِ كَمَنْ صَامَ الشَّهْرَ كُلَّهُ۔ اللہ تعالیٰ کرِ أمِس 30 رکٲژ پرن وٲلِس، أمِس مستوٗرات آسہِ یا مرد آسہِ، یہِ پرِ، یِم پرن برابر 30 رکٲژ أکسٕے وقتس منٛز۔ یُس یہِ پرِ، اللہ تعالیٰ کرِ أمِس نامۂ اعمالس درج، یہِ ہسا اوس ماہِ رجب کِس رٮ۪تس برابر روزدار۔ سبحان اللہ۔ كَمَنْ صَامَ كُلَّ شَهْرٍ، فِي شَهْرِ رَجَبٍ كُلَّهُ۔ زن اوس ماہِ رجب کِس رٮ۪تس یہِ روزدار۔ یہِ کٔمِس؟ کٔژ انعام گٔیَس؟ ترٛیٚیِم، وَكَانَ مِنَ الْمُصَلِّينَ إِلَى السَّنَةِ الْمُقْبِلَةِ۔ یِم نماز پرِ، اللہ تعالیٰ دی ؤریَس پتہٕ یِم نماز پرِ، اللہ تعالیٰ دی أمِس، بدلاوِ أمِس ناو۔ ؤنِو۔ ناو۔ تانۍ اوس یہِ عبداللہ، وۄنۍ بنہِ یہِ نماز گُزار۔ خۄدا دی عالم ملکن، یہِ کیٛاہ گوٚو؟ نماز گُزار۔ یہِ کیٛاہ گوٚو؟ نماز گُزار۔ مُصلی چھِ ونان عربی زبٲنۍ منٛز اتھ۔ وَكُلُّهُ مِنَ الْمُصَلِّينَ إِلَى السَّنَةِ الْمُقْبِلَةِ۔ باقین ؤرین ییٚلہِ یہِ نمازِ نیرِ، خۄدا دی عالم، یہِ گوٚو نماز گُزار۔ یہِ گوٚو نماز گُزار۔ خۄدا چھُ ہیٚرِ ناو تہِ بدلاوان، رٮ۪تہٕ پتہٕ، دۄہ پتہٕ۔ یِم چھِ پران شبن منٛز ناو کِتھ کٔنۍ چھُ بدلاوان۔ خۄدا چھُنہٕ سارنٕے فرماوان کہِ یہِ چھُ میون بندٕ، یہِ چھُ میون بندٕ۔ سارنٕے نہٕ۔ ناو چھُ اللہ تعالیٰ بدلاوان۔ یُتھ یہِ کٲم کرِ، تیُتھ بدلاوِ۔ توے فرماوان حضرت محمد رسول اللہ، ییٚلہِ أمِس ہُرٮ۪ر گژھِ، ہُرٮ۪ر گژھِ پوٚز وننُک، پوٚز وننُک، أمِس گژھِ بدل ناو، أمِس گژھِ ناو تبدیٖل رجسٹری منٛز۔ أمِس گژھِ ناو پوٚز وننہٕ نِش، أمِس یی لیکھنہٕ صادق، صادق صٲب۔ اوٚتام اوس یہِ عبداللہ۔ کتہِ؟ اگر اَپزُے اَپزُے ووٚنُن، فرماوان محمد رسول اللہ، أمِس یی پنُن ناو مٹاونہٕ، أمِس یی لیکھنہٕ کذاب۔ کذاب ہسا آو، کذاب ہسا درٛاو۔ اللہ تعالیٰ سُنٛد کارخانہٕ تہٕ دفتر چھُ بوٚڑ کارخانہٕ، تَتہِ چھُ مٹاوان، یمحو و یثبت۔ یہِ گوٚو أمِس ژوٗرِم فضیلت، بوٗزِو۔ ورفع له كل يوم عمل شهيدا۔ بیٚیہِ یی أمِس، أمۍ سٕنٛدِ عمل یی تَتھ نامۂ اعمالس منٛز لیکھنہٕ، تَتھ دفترس منٛز یَتھ منٛز شہدائے بدرن ہٕنٛز چھِ۔ یہِ کمن؟ یُس پرِ 30 رکٲژ نماز ماہِ رجبس منٛز۔